بیٛاکھ اہم مسلہٕ پیوم نہٕ یاد کینٛہہ، مگر سُہ کوٚر مےٚ وۄنۍ أکۍ فون۔ کانٛہہ انسان چھُ گُزران ماہِ رمضانس منٛز، چھُنہ؟ پتہٕ چھُ تعزیت آسان، ٹھیٖک، تعزیت چھُ، مگر دُہٕلۍ کھاو روزنُک حُکم چھُنہٕ کینٛہہ۔ أکِس جایہِ گُزریو اکھ نفر، میٲنِس دوستس اوس سُہ ہیہرٕ بابہٕ، تِم روٗدۍ نہٕ روزدر کِہیٖنۍ۔ 50 ترٛامہِ، 30 ترٛامہِ بتہٕ آسہٕ گژھان دۄہس۔ اجتمٲعی نافرمٲنی۔ ٹھیٖک حظ چھُ، گُزرُن چھُ دُنیا منٛز سارِ، خبر کۭتیاہ تہِ درٛاے، مگر روزٕ کتہِ چھُ أمِس معاف؟ روزٕ چھُم معاف چھُنہٕ کٲنٛسے، سُہ گوٚو یُس بٮ۪مار آسہِ، کیٛاہ آسہِ؟ تٔمِس چھُ فِدیہِ دیُن، بُڈٕ آسہِ یا تٔمِس فِدیہِ دیُن، یا یۄس موج بچس دۄد آسہِ دِوان، کیٛاہ فیٖڈر آسہِ نہٕ سُہ رٹان، ماجہِ ہُنٛدُے یوت، تٔمِس چھُ اجازت۔ مگر یہِ چھا کُنہِ جایہِ لیکھِتھ، اگر کٲنٛسہِ تعزیت ووت تہٕ تِم روزن پتہٕ 4 دۄہن روٗدۍ تِم برابر دُہٕلۍ کھاو۔ کٔژن؟ بیٚیہِ زٕ نفر نہٕ، ژور نفر نہٕ کینٛہہ، برابر 30 30 ترٛامہِ، 20 20، 25 25 ترٛامہِ۔ اس لیے چھُ ذہنس منٛز تھاوُن، اگر کُنہِ جایہِ کٲنٛسہِ تعزیت واتہِ، دوستو، تعزیت چھُ صحیح، تٔمِس کرو تعزیت، مگر دُہٕلۍ کھاو روزنُک چھُنہٕ حُکم کینٛہہ۔